إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى في القرآن المجيد والفرقان الحميد بعد ما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إني أسألك الهدى والتقى والعفاف والغنى. تمام تعریف ٲسِن اللہ تعالیٰ ہس کُن، یُس اللہ تعالیٰ تمام کائناتُک پالن ہار چھُ۔ درود و سلام ٲسِن رسول اللہ صلی اللہ علیہ وسلمس، یِمو اَسہِ اللہ سبحانہ و تعالیٰ سٕنٛز معرفت، اللہ تعالیٰ سُنٛد قرب اور اللہ تعالیٰ رٲضۍ کرنٕکۍ اسباب ؤنۍ۔ اکھ انسان ہیٚکہِ نہٕ اللہ تعالیٰ سٕنٛز محبت حٲصِل کٔرِتھ، یوٚتام نہٕ گۄڈٕ اللہ تعالیٰ سٕنٛز معرفت حٲصِل کرِ۔ محبت چھُ سُہ چیٖز یُس اَسہِ کٲنٛسہِ متعلق زاننہٕ خٲطرٕ ہُہ چھُ دِوان۔ اور اللہ تعالیٰ سٕنٛز محبت بغٲر چھُ أکِس انسان سُنٛد توحید نامکمل۔ یتھ مختصر خطبس منٛز کرو أسۍ کینٛہہ ذکر اسباب، ییٚمہِ سۭتۍ أکِس انسانس اللہ تعالیٰ سُنٛد محبت پٲدٕ گژھِ۔ کیازِ کہِ محبت چھُ اکھ چیٖز یُس کٲنٛسہِ زیادٕ تہٕ کٲنٛسہِ کم چھُ ہٮ۪کان گٔژھِتھ۔ یِتھ کٲٹھۍ زن اللہ تعالیٰ چھُ فرماوان سورہ بقرہ آیت نمبر 165، "وَمِنَ النَّاسِ مَن يَتَّخِذُ مِن دُونِ اللَّهِ أَندَادًا"۔ اور لُکو منٛز چھِ کینٛہہ لوٗکھ تِم یِم اللہ تعالیٰ ہس سۭتۍ شریٖک چھِ ٹھہراوان۔ "يُحِبُّونَهُمْ كَحُبِّ اللَّهِ"۔ اور بیٚیہِ چھِ تِمن سۭتۍ تیُتھ ہیوٗ محبت کران یُتھ محبت تِمن اللہ تعالیٰ ہس سۭتۍ گوٚژھ آسُن۔ "وَالَّذِينَ آمَنُوا أَشَدُّ حُبًّا لِلَّهِ"۔ اور یِم ایمان وٲلۍ چھِ آسان، تِم چھِ اللہ تعالیٰ سٕنٛدِس محبتس منٛز سخت آسان۔ امام ابن القیم رحمہ اللہ چھِ کینٛہہ اسباب ذکر کران، ییٚمہِ سۭتۍ انسان سٕنٛدِس دِلس منٛز اللہ تعالیٰ ہٕنٛدِ خٲطرٕ محبت چھِ پٲدٕ گژھان۔ گۄڈٕنیُک چھُ قرآن مجید معنی سان اور تدبیر سان پرُن، کیازِ کہِ اللہ تعالیٰ ہن کوٚر قرآن مجید اَمے موٗجوٗب نٲزِل کہِ انسان سمجھ اَمیُک معنی اور بیٚیہِ گُزار اَمے مُطابق پنٕنۍ زندگی۔ دوٚیِم، فرٲیضن ہُنٛد ادٲیگی سۭتۍ سۭتۍ نوافلن ہُنٛد اہتمام کرُن۔ تیٚلہِ توٚر فکرِ اَسہِ فرٲیضن منٛز لاپروٲہی ہیٚکہِ نہٕ اَسہِ اللہ تعالیٰ سُنٛد محبت پٲدٕ کٔرِتھ۔ بلکہِ صحیح ایمان وول چھُ سُہ یُس فرٲیضن ہٕنٛز ادٲیگی سۭتۍ سۭتۍ نوافلن ہُنٛد اہتمام کرن وول آسہِ۔ نبی صلی اللہ علیہ وسلم چھُ فرماوان کہِ اللہ تعالیٰ ہن فرمو حدیث قدسیس منٛز، ییٚمۍ کٲنٛسہِ میٲنِس ؤلِیس سۭتۍ دُشمنی تھٲو، تٔمِس خلاف چھُس بہٕ اعلانِ جنگ کران۔ اور میون بندٕ یِمو یِمو عبادتو ذٔریعہٕ میون قرب چھُ یژھان حٲصِل کرُن، تِمن منٛز چھُ مےٚ ساروی کھۄتہٕ محبوب عبادت یِم مےٚ تٔمِس پٮ۪ٹھ فرض کٔرۍ۔ یعنی اللہ تعالیٰ چھُ فرماوان، کانٛہہ بندٕ ییٚمِس میون محبت آسہِ حٲصِل کرُن، تٔمِس پزِ فرٲیضن ہُنٛد اہتمام کرُن، یعنی نماز، روزٕ، زکوٰۃ۔ بیٚیہِ چھُ اللہ تعالیٰ فرماوان کہِ ییٚلہِ میون بندٕ فرض ادا کٔرِتھ نفل عبادتو ذٔریعہٕ میون قرب چھُ یژھان حٲصِل کرُن، تہٕ تَمہِ ساتہٕ چھُ مےٚ بندس سۭتۍ محبت گژھان۔ ترٛیٚیِم اسباب، ہر حالس منٛز اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ مشہوٗر روزُن، زیٚوِ سۭتۍ، دِلہٕ سۭتۍ، عملہِ سۭتۍ۔ اَمہِ بغٲر ییٖژاہ أسۍ اللہ تعالیٰ سٕنٛز ذِکِر کرو، تیوٗتاہ گژھِ اَسہِ اللہ تعالیٰ سُنٛد محبت حٲصِل۔ اللہ تعالیٰ چھُ فرماوان، "ألا بذكر الله تطمئن القلوب"۔ اور اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتی چھُ دِلن تسلی میلان۔ ژوٗرِم اسباب، ییٚلہِ انسانس نفسٲنی خواہشن ہُنٛد غلبہٕ آسہِ آسان، تٔمِس پزِ تَمہِ ساتہٕ پنُن محبوب چیٖز ترٛٲوِتھ تہٕ رۄب سٕنٛدۍ محبوب چیٖز اپناوٕنۍ۔ انس بن مالک رضی اللہ عنہ چھِ فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين"۔ لوٗکو، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ ایٖماندار، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ پٔزیور، اوٚتَس تام نہٕ تۄہہِ پننِس مٲلۍ سٕنٛدِ کھۄتہٕ، پننہِ ماجہِ ہٕنٛدِ کھۄتہٕ اور تمام لوٗکو کھۄتہٕ آسِوٕ اللہ تعالیٰ ہَس سۭتۍ محبت۔ محبتُک تقاضہٕ چھُ یہِ کہِ تٔمِس خالق کائنات سُنٛد اوامرن ہٕنٛز اتباع یی کرنہٕ اور تٔمۍ سٕنٛدٮ۪ن منع کٔرمٕتٮ۪ن چیٖزن نِش یی اجتناب کرنہٕ۔ پوٗنٛژِم اسباب یہِ زِ ییٚمہِ سۭتۍ أسۍ اللہ تعالیٰ سُنٛد محبت حٲصِل گژھِ، سُہ گوٚو اِنسان زانہِ پنُن پان اللہ تعالیٰ ہس نزدیٖک حقیٖر تہٕ کمزور۔ شیخ الاسلام امام ابن تیمیہ رحمہ اللہ چھِ فرماوان، یُس اِنسان اللہ تعالیٰ سُنٛد قُرب تلاش کرنہٕ خٲطرٕ درٛامُت آسہِ، تٔمِس پزِ دۄن چیٖزن کُن نظر ترٛاوٕنۍ۔ گۄڈٕنیُک، اللہ تعالیٰ سٕنٛدِ طرفہٕ کۭتیاہ احسانات چھِ أمِس پٮ۪ٹھ۔ دوٚیِم، پننہِ ذاتہِ ہٕنٛدٮ۪ن عیبن پٮ۪ٹھ تہٕ عملہِ ہٕنٛدِ کمزوری پٮ۪ٹھ۔ یِم زٕ چیٖز بنن أکِس اِنسانس دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ کامیٲبی ہُنٛد ذٔریعہٕ۔ ییٚلہِ اِنسان سونٛچہِ، أکِس اِنسانس مےٚ کۭژاہ نعمژٕ چھِ اللہ تعالیٰ ہن عطا کٔرمٕژ اور اتھ برعکس میٲنۍ عمل کۭژاہ کمزور چھِ۔ یِم ٲسۍ کینٛہہ اسباب یِمو ذٔریعہٕ أکِس اِنسانس رۄب سُنٛد محبت حٲصِل گژھِ۔ اللہ تعالیٰ دِیِن اَسہِ یِمن سارنٕے اسبابن پٮ۪ٹھ عمل کرنُک توفیق اور بیٚیہِ بنٲوِن یہِ مجلس سانہِ خٲطرٕ بہشتِ جنت۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله۔